اللہ تعالیٰ ہس کُن بے شمار حمد و ثنا، محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ بے شمار درود و سلام۔ نکاح کیو شرعی احکامو اندر چھُ اکھ حکم اکھ، اکھ ترغیب اکھ، سُہ گوٚو تیسیر النکاح، یعنی نکاحٕچ آسٲنی۔ نکاحٕچ آسٲنی اندر چھےٚ تمِچ اکھ خاص آسٲنی، سُہ گوٚو مہرٕچ آسٲنی تہٕ سہوٗلیت۔ اتھ مہرٕ کِس آسٲنی تہٕ سہوٗلیتس پٮ۪ٹھ سپُد پٔتمٮ۪ن کینٛژن مجلسن اندر کینٛژن شرعی بیاناتن ہٕنٛز وضاحت۔ تہٕ یتھ مجلس اندر کرو امکُے تتمہ تہٕ امکُے تکمیل پیش، تاکہ یہِ کلام گژھِ واضح کہ اللہ تعالیٰ تہٕ رسول اکرم صلی اللہ علیہ وسلم کِتھ پٲٹھۍ چھِ اسہِ نکاح کِس اتھ عظیم عبادت کِس بارس منٛز سہوٗلیتٕچ ترغیب تہٕ تربیت کران۔ تہٕ بطور خاص مہر، یُس زن نکاح کٮ۪ن اخراجاتن اندر اہم ترین خرچہٕ چھُ، تِکیازِ نکاحس اندر چھُ مہر اکہِ واجبٕچ تہٕ اکہِ فرضٕچ حیثیت تھاوان۔ امہِ علاوٕ یُس دوٚیِم خرچہٕ چھُ، سُہ گوٚو ولیمہ، سُہ چھُ سُنت کِس زمرس منٛز یِوان۔ تمہِ علاوٕ چھِ پتہٕ کینٛہہ چیٖز یِم کمالیات یا زیادٕ کھۄتہٕ زیادٕ ونو مستحبات، تہٕ اکثر یِم سٲنۍ اخراجات چھِ، تِم چھِ بدعات تہٕ خرافاتن ہٕنٛدِس زمرس منٛز یِوان۔ اللہ تعالیٰ دِیِن تمام مسلمانن تمام قٕسمہٕ کیو بدعاتو تہٕ خرافاتو نِش نجات۔ پٔتمہِ مجلس اندر آیہِ کینٛہہ احادیث شریفہ بیان کرنہٕ۔ آز پٔر مےٚ سورۃ النورٕچ 32ہِم آیتُک اکھ حصہٕ اکھ، یتھ منٛز اللہ تعالیٰ أکِس غریٖبس تہِ نکاحُک چھُ حکم دِوان۔ غریٖبس متعلق چھِ اکھ گوٚو سُہ انسان یس نہٕ نہ نکاحُک یُس زن یہِ مہر چھُ، یہِ ادا کرنٕچ سکت تہِ آسہِ، بیٚیہِ پنٕنۍ تہٕ بیٚیہِ پننِس بٲژٕ سٕنٛدۍ بُنیٲدی ترٛےٚ ضروٗرت، یعنی کھٮ۪ن چٮ۪ن، بیٚیہِ لباس، بیٚیہِ جایہِ پناہ۔ اگر نہٕ تٔمِس یِم میسر آسن، تٔمۍ سٕنٛدِ خٲطرٕ چھُ شریعتن فرمومُت کہِ سُہ کرِ روزن ہُنٛد متبادل، نکاحُک متبادل اختیار، سُہ گوٚو روزٕ۔ کیازِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم کہ من استطاع منکم الباءة فلیتزوج، یُس تۄہہِ اندرٕ طاقت چھُ تھاوان، سُہ کٔرِن نکاح۔ برونٛٹھ کُن فرمووُکھ اتھ حدیث مبارکس منٛز، ومن لم یستطع فعلیہ بالصوم فانہ لہ وجاء۔ یُس نہٕ نکاحُک طاقت آسہِ تھاوان، مراد چھُ مالی طاقت، سُہ روزِن روزٕ دار، یِم روزٕ بنن تٔمِس پردٕ، یعنی منکراتو نِش۔ رب العالمین کٔرِن تمام مسلمانن تمام قٕسمہٕ کیو منکراتو نِش حفاظت۔ مگر بیٛاکھ انسان، سُہ چھُ مہر تہِ ہٮ۪کان ادا کٔرِتھ، یِم ترٛےٚ ضروٗریات تہِ چھِس کُنہِ حدس تام میسر، مگر امہِ علاوٕ چھس ہنا تنگ دستی۔ ربس منٛگو، ربا، تمام مسلمانن ہٕنٛز تنگ دستی کر دوٗر۔ لاچارن ہٕنٛدِ خٲطرٕ بن ربا رُت چارٕ ساز۔ یُس یہِ تھوڑا تنگ دستی أمِس آسہِ، یِتھنٕے لوٗکن چھُ اللہ تعالیٰ فرماوان نکاحٕچ ترغیب کہِ نکاح کٔرِو۔ پتہٕ کران بیان، ان یکونوا فقراء، اگر یِم غریٖب آسن، فقیٖر آسن۔ فقیٖر سۭتۍ چھُنہٕ مطلب آسان درویش، یِتھ پٲٹھۍ کہِ بعض لوٗکو جہالتن امیُک سُہ معنی نیوٗ۔ فقیٖر سۭتۍ چھُ مطلب آسان یَس نہٕ ضروٗریاتِ زندگی چھِ پوٗرٕ گژھان، یَس أسۍ عام پٲٹھۍ چھِ وَنان غریٖب۔ فرماوان، یغنہم اللہ من فضلہ، اللہ تعالیٰ کرِ یِمن پننہِ فضلہٕ اندرٕ عطا۔ اللہ تعالیٰ نوازِ یِمن پننیو نوازشو سۭتۍ۔ اللہ تعالیٰ کرِ یِمن پننہِ ڈیرٕ سیر۔ رۄبہ، یتھ جماعتس نہِ نواز پننیو نوازشو سۭتۍ۔ فرمان، واللہ واسع علیم، بیٚیہِ چھُ اللہ تعالیٰ وسعت وول تہٕ علم وول۔ گوٚو، آسنس اندر چھس وسعت، دِنس اندر چھس حکمت۔ سُے چھُ زانان کہِ کمہِ وِزٮ۪ن کس کوٗتاہ چھُ دیُن تٔمۍ سٕنٛدِ خٲطرٕ خٲر۔ تمہِ اندازٕ چھُ سُہ بٲگراوان۔ اوے کِنٮ۪تھ اللہ تعالیٰ اتھ اندر دُشوے اسہِ تسلی دِوان، پننہِ آسنُک تہِ ذِکر بیان کران، بیٚیہِ پننہِ علمُک تہِ تذکرٕ کران۔ یعنی آسنس اندر چھنہٕ تس کانٛہہ کمی کہِ أسۍ دپو نا اُمید گژھو أسۍ، نعوذ باللہ۔ تہٕ تٔمۍ سٕنٛدِس تقسیٖمس اندر سمجھو، یہِ چھُ تسٕنٛدِس علمہٕ کِس بُنیادس پٮ۪ٹھ۔ اتھ اندر چھِ حکمتٕے حکمت آسان۔ رب العالمین کٔرِن سٲنِس حالس پٮ۪ٹھ تہِ رحم۔ امہِ آیتِ کریمہ سۭتۍ کیٛاہ چھُ مُراد؟ مُراد چھُ کہِ نکاح چھُنہٕ صرف امیٖرن خٲطرٕ۔ بسا اوقات چھُ یہِ غریٖب انسان، أمِس تہِ چھُ رب فرمان، "ژٕ کر نکاح۔" پتہٕ چھُس وعدٕ دِوان کہِ بہٕ کرے ژےٚ، نوازتھ بہٕ ژٕ۔ وۄنۍ ییٚلہِ یہِ غریٖب آسہِ، أمِس کتہِ آسہِ کرورٕ واد؟ بیٚیہِ بے شُمار دولت کتہِ آسہِ أمِس مہرس اندر دِنہٕ خٲطرٕ؟ توے چھِ یِتھۍ آیات، بیٚیہِ یِتھۍ احادیث مبارکہ بُنیاد بناوان علماء کرام یتھ خٲطرٕ کہِ نکاح گوٚژھ آسُن سہل تہٕ آسان۔ مہرس اندر تہِ گوٚژھ آسٕنۍ سہوٗلیت تہٕ آسٲنی۔ امہِ پتہٕ اکھ حدیث مبارک، یتھ روایت کران چھِ سہل بن سعد الساعدی رضی اللہ تعالیٰ عنہ۔ صحیح البخاریس اندر یہِ روایت، دھیانہٕ سان بوٗزِو، اتھ ترِ فکرِ کہِ یہِ نکاحس اندر سہوٗلیت، بیٚیہِ مہرس اندر سہوٗلیت کِتھ پٲٹھۍ چھِ اتھ حدیث مبارکس منٛز۔ بیان کران راوی، مر رجل على رسول الله صلى الله عليه وسلم فقال، یعنی مجلس ٲس برپا، اتھ مجلس ہُنٛد سربراہ اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ شخصا گُزریو، روایت چھِ صحیح البخاری۔ ییٚلہِ یہِ شخص گُزریو، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "ما تقولون فی هذا؟" تُہۍ کیٛاہ چھِو ییٚمِس شخصس متعلق ونان؟ یہِ کیُتھ شخصا چھُ تُہنٛزن نظرن اندر؟ جواب دیُت صحابہ کرامو رضوان اللہ تعالی علیہم اجمعین۔ عرض کوٚرُکھ، "حری ان خطب ان ینکح۔" یہِ حض چھُ تیُتھ نفرہ یا رسول اللہ صلی اللہ علیہ وسلم، کہِ اگر یہِ پیغام نکاح دی کُنہِ جایہِ، أمۍ سُنٛد نکاحُک پیغام یی فوراً قبوٗل کرنہٕ، أمِس یی نکاح دِنہٕ، أمِس یی رِشتہٕ کرنہٕ۔ "وَإِن شَفَعَ أَن يُشَفَّعَ۔" وۄنۍ اگر یہِ سُفٲرِش کرِ کُنہِ جایہِ، کُنہِ معاملس اندر، "أَن يُشَفَّعَ"، أمۍ سٕنٛز سُفٲرِش یی قبوٗل کرنہٕ۔ چھِ زانان کہِ بعض لوٗکن ہٕنٛز سُفٲرِش چھنہٕ قبوٗل گژھان، مگر بعضن ہٕنٛز چھےٚ تِہنٛدِ منصب اعتبار یا مزید مختلف صلاحیتن ہٕنٛدِ اعتبار قبوٗل کرنہٕ یِوان۔ "وَإِن قَالَ أَن يُسْتَمَعَ"، وۄنۍ اگر حض یہِ کانٛہہ کلامہ کرِ، أمِس حض چھُ دھیانہٕ سان یِوان بوزنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم دِتۍ ترٛےٚ ریمارکس، ترٛےٚ ملاحظات أمِس شخصس متعلق صحابہ کرامو رضوان اللہ تعالیٰ علیہم اجمعین۔ اکھ یہِ کہِ اگر حض یہِ نکاحُک پیغام دی، أمِس حض یی فوراً پیغام قبوٗل کرنہٕ، أمِس یی نکاح دِنہٕ۔ دوٚیِم یہِ کہِ اگر یہِ سُفٲرِش کرِ، أمۍ سٕنٛز سُفٲرِش حض یی قبوٗل کرنہٕ، یہِ حض چھُ تیُتھ نفر۔ ترٛیٚیِم یہِ، ییٚلہِ حض یہِ کلام کران، أمۍ سُنٛد حض دھیانہٕ سان بوزنہٕ یِوان۔ یہِ چھِ ظٲہِر کتھ کہِ مجلسن منٛز کیٛاہ چھُ سون حال آسان۔ أسۍ چھِنہٕ وٕچھان کلام کیُتھ معیٲری چھُ کہِ اتھ بوزو دھیانہٕ سان۔ أسۍ چھِ وٕچھان نفر کوٗتاہ عہدٕ وول چھُ، منصب وول چھُ، تھزرٕ وول چھُ، تٔمۍ سُنٛد بوزو دھیانہٕ سان۔ اگر چھُ پتہٕ سُہ بعضے خرافات تہِ آسہِ ونان، حتیٰ کہِ چھُ دیٖنہٕ کِس بارس منٛز تہِ یہِ گوٚمُت۔ یُس سٲنۍ پٲٹھۍ چھُ ییٚمہِ آیہِ پکان، سون چھِ کمٕے لوٗکھ بوزان۔ تتھ بجایہِ یُس انسان تھوڑا پننِس پانس پٮ۪ٹھ مزید محنت چھُ کران، بوزن وول چھُ دپان، اتہِ آسہِ کیٛاہ تامتھ خاصٕے بوزُن۔ یہِ چھِ جہالت لوٗکن ہٕنٛز۔ تِکیٛازِ أسۍ وٕچھو محمد رسول اللہ صلی اللہ علیہ وسلم، راوی کران بیان، "كان كأحدهم"، تِم ٲسۍ صحابن منٛز بیہان تِتھ پٲٹھۍ، یِتھ پٲٹھۍ زن تہٕ تِموٕے منٛز ٲسۍ تِم آسان۔ اکھ فردا، پتہٕ اوس بعضے کانٛہہ شخص ونان، "من منکم محمد؟" تۄہہِ منٛز کُس چھُ محمد صلی اللہ علیہ وسلم؟ یہِ ٲس تِہُنٛد تواضع تہٕ سادگی۔ بہرحال، بہٕ اوسُس عرض کران، أسۍ چھِ بعضے سُہ، یُس کٔشیٖرِ منٛز مثالٕے چھِ مشہوٗر، کھیٚیِو زیٹھیو نَریو۔ تِتھَے پٲٹھۍ چھِ أسۍ زیٹھیو نَریو بوزان۔ یِہوٚے حال یِوان بیان کرنہٕ، یہِ حض چھُ تیُتھ نفر کہِ اگر أمۍ سٕنٛز یہِ کَتھ کَرِ، أمۍ سُنٛد یی بوزُن۔ دوٚیمِس، وۄنۍ اَمہِ پتہٕ کران راوی بیان، راوی چھُ سہل، فرمان، ثم سکت، خاموشی کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ نصیحت ٲس کرٕنۍ، تربیت ٲس کرٕنۍ، خاموشی کٔر۔ فرمان، فمر رجل من فقراء المسلمین۔ اَمہِ پتہٕ گُزریو بیٛاکھ اکھ شخص اکھ، مگر یہِ کمو منٛز اوس؟ فقراء المسلمینو منٛز، یعنی مسلمانو منٛز اوس، مگر مسلمانن اندر یُس زن غریٖبن ہُنٛد طبقہٕ اوس، فقیٖرن ہُنٛد طبقہٕ اوس، مسکیٖنن ہُنٛد طبقہٕ اوس، اَمی اندرٕ گُزریو یہِ شخص۔ فقال ما تقولون فی هذا؟ بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، تُہۍ کیٛاہ چھِو ییٚمِس شخصس متعلق ونان؟ یِتھ پٲٹھۍ کہِ ہُمِس شخصس متعلق اوسُکھ سوال کوٚرمُت۔ قالوا، جواب دیُت صحابو رضی اللہ تعالی عنہم اجمعین، حری ان خطب الا ینکح۔ یہِ حض چھُ یُتھ نفرا کہِ قریٖنِ قیاس چھُ، اگر أمۍ کُنہِ جایہِ نِکہُک پیغام دیُت، أمِس بوزی نہٕ کانٛہہ، أمِس یی نہٕ ماننَے، قبوٗلٕے یی نہٕ کرنہٕ، رِشتَے یی نہٕ أمِس دِنہٕ۔ یہِ چھُ تَمہِ اندازُک نفر، غریٖب اوس، مسکیٖن اوس۔ وَإِن شَفَعَ أَلَّا يُشَفَّعَ، ہسا أمۍ سٕنٛز سُفٲرِش کُس بوزِ؟ اگر حض أمۍ کُنہِ جایہِ سُفٲرِش کٔر، أمۍ سٕنٛز سُفٲرِش نہ حض یی نہٕ قبوٗل کرنہٕ۔ یہِ حض چھُ حال۔ بیان کران، وَإِن قَالَ أَلَّا يُسْتَمَعَ، وۄنۍ اگر حض یہِ کلام کرِ، کٲشِر پٲٹھۍ وَنہٕ بہٕ یِہوٚے مفہوٗم اَمیُک، یِتھٮ۪ن نفرن ہُنٛد کُس چھُ بوزان؟ أمۍ سٕنٛدِس نہ حض یی نہٕ کَن تھاونہٕ۔ بوٗزِو وۄنۍ جواب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، فقال رسول اللہ صلی اللہ علیہ وسلم، اتھ کٔر وۄنۍ وضاحت پننہِ ییٚمہِ عبارت سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، هذا خير من ملء الأرض مثل هذا۔ سورُے رویہِ زٔمیٖن بٔرِتون تُہۍ ہُمِس نفرٕ سٕنٛدیو ہی افرادو سۭتۍ۔ یعنی اگر سُہ چھُ اکھ نفر، یۄس تۄہہِ دوٚپوُ، اگر سُہ کٲنٛسہِ وَنہِ، تٔمۍ سُنٛد یی بوزنہٕ، پیغامِ نکاح دی، سُہ یی قبوٗل کرنہٕ، سُفٲرِش کرِ، سُہ یی ماننہٕ۔ تیٖتھۍ نفر، اکھ گوٚو اکھ نفر، بیٛاکھ گوٚو نہ، تیٖتیٛاہ نفر أنِوکھ تُہۍ، تیٖتیٛاہ بٔرِوُن سٲرٕے رویہِ زٔمیٖن۔ وۄنۍ چھَنہٕ رویہِ زٔمیٖنَس پٮ۪ٹھ جایا، یہِ چھِ رویہِ زٔمیٖن سٲرٕے بُترات چھِ، سٲرٕے زٔمیٖن چھِ بٔرِتھ یِتھیو نفرو سۭتۍ۔ فرمان، هذا خير من ملء الأرض مثل هذا۔ فرمان، تَمہِ باوجوٗد چھُ یہِ اکھ نفر تَمہِ رویہِ زٔمیٖن کہِ بٔرِتھ اِنسانَن ہٕنٛدِ کھۄتہٕ۔ ییٚلہِ یہِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ چھُ سوال علماء کرامن ہُنٛد، تِمو اوٚن یہِ حدیث مبارک نکاح کِس بارس منٛز۔ تِمو اوٚن یتھ مسلس منٛز کہِ نکاحٕچ سہوٗلیت، یہِ چھُ سمجھُن، سونٛچُن۔ گوٚو ییٚتنَس چھِ اتھ اندر واریاہ ترغیب۔ اکھ چھُ یہِ کہِ یُس زن ظٲہر اسہِ پہچان چھِ تھٲومٕژ بالخصوٗص دولت کِس بُنیادس پٮ۪ٹھ، یہِ چھَنہٕ حقیٖقی رۄبس نِش معیار آسان، تِکیٛازِ رۄب فرمان، "إن أكرمكم عند الله أتقاكم۔" دوٚیِم یہِ کہِ ییٚمِس نفرس بظاہر وننہٕ یِوان چھُ، نسا أمۍ سُنٛد معنی نکاح، پیغامِ نکاح تہِ مانہِ نہٕ کانٛہہ، تس کِتھ پٲٹھۍ چھِ تعریٖف کران محمد رسول اللہ صلی اللہ علیہ وسلم؟ سُہ کوٗتاہ چھُ قابلِ قبوٗل اِنسان؟ مال کِس بارس منٛز، لڑکہٕ سٕنٛدِس بارس منٛز سوال چھُ صحیح اسلامن۔ کانٛہہ اِنسان ییٚلہِ ونان چھُ، یہِ کیٛاہ چھُ کران، أمِس چھا صلٲحیت، یہِ ہیٚکیٛاہ پنُن پان بیٚیہِ پنُن بٲژ پالِتھ، یہِ چھُ شریعتس اندر جٲیز سوال۔ امیُک دِژ تعلیٖم تہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یِہے بُنیاد بنٲوِتھ امتیاز کرُن تہٕ دیٖن، اخلاق، کردار نظر انداز کرُن، بیٚیہِ بعضے یِتھۍ وَچہِ ٹھُکراوٕنۍ، سُے چھُ جہالت۔ تٔتھۍ کُنتھ چھِ یہِ حدیث مبارک اشارٕ کران۔ گوٚو ییٚتنَس چھُ تران فِکرِ کہِ یِتھِس بچس تہِ چھُ نِکہُک حق بنان۔ ییٚلہِ تہِ بنان چھُ، تیٚلہِ آسہِ تتھ اندر ضروٗرت حالاتن ہٕنٛز سہوٗلیت گژھِ آسٕنۍ۔ اتھ حدیث مبارکس تہٕ اتھ آیت کریمس متعلق چھُ بیٛاکھ حدیث مبارک، یتھ منٛز بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "ثلاثة حق علی اللہ عونہم"، ترٛٮ۪ن نفرن ہُنٛد چھُ مٹہِ اللہ تعالیٰ ہس پٮ۪ٹھ، سُہ کرِ تِمن مدد۔ مٹہِ چھُ اللہ تعالیٰ ہس۔ فرمان، "المتزوج یرید العفاف"، سُہ نکاح کرن وول یُس نکاح ذریعہ چھُ یژھان پاک دامنی، اللہ تعالیٰ کرٮ۪س مدد تہٕ مالامال۔ اللہ تعالیٰ نوٲزِن یتھ جماعتس۔ اوے فرماو ابو بکر صدیق رضی اللہ تعالیٰ عنہ اتھ آیتس متعلق، رب سُنٛد فرمان، "ان یکونوا فقراء یغنہم اللہ من فضلہ"۔ فرماوان، "اطیعوا اللہ فیما امرکم بہ من النکاح"۔ جوانن فرمان ابو بکر صدیق رضی اللہ تعالیٰ، فرمان اللہ تعالیٰ سٕنٛز کٔرِو اطاعت تہٕ فرمان بردٲری تتھ منٛز یُس تٔمۍ تۄہہِ نکاحُک دیُتنو حکم۔ امہِ پتہٕ کیٛاہ گژھِ؟ "ینجز لکم ما وعدکم من الغنی"، یُس تٔمۍ تۄہہِ دولتُک وعدٕ دیُتنو، پننہِ فضلُک وعدٕ دیُتنو، سُہ کرِ تۄہہِ سۭتۍ پنُن وعدٕ پوٗرٕ۔ کیٛازِ کرِ نہٕ؟ "ان اللہ لا یخلف المیعاد"، اللہ تعالیٰ چھُنہٕ پنُن وعدٕ خلاف کران۔ یہِ فرمان عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرمان، "التمسوا الغنی فی النکاح"۔ امیٖری ژھٲنٛڈِو، دولت ژھٲنٛڈِو نکاحس منٛز۔ یہِ گوٚو نہٕ جہیزس منٛز۔ یہِ گوٚو ییٚلہِ تُہۍ نکاح کٔرِو، یہِ چھِ أسۍ زانان کہِ یِتھ پٲٹھۍ کٔشیٖرِ منٛز چھِ مشہوٗرٕے کَتھ کہِ بٲژ چھُ پَنُن رِزِق ہٮ۪تھ یِوان، بلکہِ اَتنَس چھُ حدیث مُبارک تہِ یاد پٮ۪وان، یُس نہ سُہ اَکھ شخص آیو شکایت ہٮ۪تھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم کہِ مےٚ حظ چھُ گَرِ بوے، بہٕ چھُس واریاہ کینٛہہ کَران، مگر سُہ چھُنہٕ کِہیٖنۍ کَران۔ رسول اکرم صلی اللہ علیہ وسلم فرموو اَتھ موقعس پٮ۪ٹھ جواب، تٔمِس کمزور بٲے سٕنٛدِس بارس منٛز فرمووُکھ، "لعلک ترزق بہ"، شاید چھُ ربس نِش معاملہٕ یہِ کہِ سُہ چھُے ژےٚ تٔمۍ سٕنٛدِ برکتہٕ رِزق دِوان۔ گوٚو، یہِ چھُ مُمکِن کہِ بعضے چھُ اللہ تعالیٰ أمِس بٲژ سٕنٛدِ، أمِس بچہٕ سٕنٛدِ، توے فرمووُن، "نحن نرزقہم و ایاکم"۔ ییٚلہِ أسۍ رِزق چھِ سوزان تۄہہِ، گۄڈٕ چھِ سوزان تِہُنٛد، پتہٕ چھِ تُہُنٛد سوزان۔ اس لیے یہِ سورُے چھُ فِکرِ تاران کہِ اسلامس منٛز اوس نہٕ کھوژُن أمِس یۄس یہِ تنگی آسہِ ہا، مگر سماجس منٛز کیٛازِ کھوژنوو اَسہِ؟ وجہ چھُ یِہوٚے کہِ اَسہِ درٛوگروو أمۍ سٕنٛدِ خٲطرٕ یہِ نکاح، أمۍ سٕنٛدِ خٲطرٕ کٔرۍ اَسہِ مُشکلات کھڑا۔ چوٗنٛکہِ مضموٗن گوٚژھ نہٕ زیادٕ طویل گژھُن، علماء کٔرۍ بیان کہِ اسباب کیٛاہ چھِ، مہر کیٛازِ آو درٛوگراونہٕ؟ تِمو کٔرۍ تَمِکۍ کینٛہہ وجوہات بیان۔ تِمن اندر چھُ گۄڈٕنیُک وجہ دیٖن کٮ۪ن احکامن ہٕنٛز صحیح زانکٲری نہٕ آسٕنۍ۔ قنطارن روٗد اَسہِ یاد، مگر قبضة من سویق روٗد نہٕ یاد۔ قنطارن، یعنی سۄنہٕ سُنٛد پہاڑ، سُہ روٗد یاد، مگر حظ، سٔتھ مۄٹھ روٗز نہٕ یاد یا کھٔزٕر مۄٹھ روٗز نہٕ یاد۔ یا یِتھَے پٲٹھۍ حدیث مبارکُک سورہ شریفن پٮ۪ٹھ نکاح کرُن روٗد نہٕ یاد۔ گوٚو، یہِ چھُ ییٚلہِ جہالت چھُ یِوان، تیٚلہِ چھِ مُشکلات پٲدٕ گژھان۔ دوٚیِم ووٚنُکھ، دوٚپُکھ، وفرة المال، ییٚلہِ مالٕچ کثرت ٲس، پتہٕ چھُ گژھان سُہ مالِ مُفت دِل بے رحم۔ یہِ چھُ پتہٕ بے رحمی سان یہِ خرچاونہِ لگان۔ حالانکہ أمِس گژھِ پتہ آسُن کہِ أمِس یی سوال کرنہٕ، عن مالہ من این اکتسبہ وفیما انفقہ، اوٚنُن کتہِ، خرچووُن کتہِ۔ مہرس اندر چھُنہٕ کٕہٕنۍ تہِ شک، تِکیازِ چوٗنٛکہِ اشکالاتن ہُنٛد چھُ آسان، یہِ چھُ گۄڈٕ زمانَے سُے۔ أسۍ چھِ زیادٕ سیوٚد سمجھن کھۄتہٕ زیادٕ اشکالنٕے جاے دِوان۔ بہرحال، یہِ تہِ آسہِ بعض لوٗکن یاد، ییٚلہِ أسۍ وَنان ٲسۍ کہِ یہِ تُہۍ اَپٲرۍ یَپٲرۍ رٮ۪واجن منٛز دِیِو، تہِ دیٖتو مہرس منٛز، یہِ چھَو عبادت، اَتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ مگر ییٚلہِ یہِ پَنٕنۍ حدوٗد پار کَرِ، تیٚلہِ بَنہِ یہِ سُہ وبال یُس اِنسانَس آخرتَس منٛز تہِ بعضے رُسوٲیی ہُنٛد باعث بَنہِ۔ رب العالمین دِیِن تَمہِ نِش نجات۔ یہِ چھِ سیوٚد کَتھ۔ کٲنٛسہِ اِنسانَس چھُ عیال مثلاً، یہِ دَپہِ سورُے پراپرٹی بَنٲیِو سا یَتھ مسجد۔ کیٛاہ رۄبَس نِش چھا یہِ مؤمن کِنہٕ مُجرم؟ رۄبَس نِش چھُ یہِ مُجرم۔ رسول رحمت صلی اللہ علیہ وسلم فرموس، "الثلث والثلث کثیر۔" اگر ژےٚ دیُنُے چھُے، ترٛیٚیِم حصہٕ گوٚو سٮ۪ٹھاہ۔ گوٚو حد بندی کٔر اَتھ تہِ رۄبہٕ سٕنٛزِ وَتہِ اندر وقف کرنس تہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے چھُ شریعتُک فہم تہٕ مزاج۔ مےٚ پوٗرٕ زندگی زینُن، پتہٕ پوٗرٕ زندگی قرضہٕ نکھٕ والُن، سُہ تہِ آسہِ مہرُک، یہِ چھِ مہرس نسبت تہِ جہالت۔ رب دِیِن اَسہِ تمام قٕسمہٕ کیو جہالتو نِش نجات۔ بیٛاکھ کوٚرُکھ بیان اَمیُک وجہ، سُہ گوٚو حرمت المال۔ اَتھ چھِ وَنان دۄدٕکۍ پونٛسہٕ دۄدَس، آبٕکۍ آبَس۔ ییٚلہِ حرامُک آسہِ، سُہ چھُ پَتہٕ، تَتھ چھُ آوُٹ لیٹ تہِ پَتہٕ تَمی قٕسمُک آسان۔ گوٚو، یہِ چھُ پَتہٕ باعث وبال أمِس اِنسانَس خٲطرٕ بَنان۔ یِتھَے پٲٹھۍ کوٚرُکھ بیٛاکھ بیان، سُہ گوٚو نِکہٕکۍ عموٗمی اخراجات ہُرراوٕنۍ۔ ظٲہِر کَتھ چھےٚ، اگر أسۍ وَنو، یَتھ زمانَس منٛز سرینگرَس منٛز رۄپیہِ لَچھ مہر، کانٛہہ شخص کَرِ سوال، دَپہِ، گٮ۪وَن والٮ۪ن چھِ 2 لَچھ یِوان دِنہٕ بازے، مہر چھا لَچھٕے تیٚلہِ؟ گوٚو، یِتھَے پٲٹھۍ دَپہِ کانٛہہ شخص، 5 لَچھ لَگہِ اَسہِ وازوانَس، لَچھٕے چھا مہر؟ ییٚلہِ کہِ زَن تُہۍ چھِو دَپان، یہِ چھُ اَکھ فرض نِکاحَس اَندَر۔ گوٚو، ییٚلہِ باقٕے اخراجاتن اندر وۄتھن کوٹھۍ آیہِ نہٕ تھاونہٕ، سوال گوٚو کھڑا، مہر کیازِ درٛوگراوو نہٕ؟ اَمیُک مطلب چھُ، ییٚلہِ اَسہِ باقٕے اخراجات بلا وجہ زیٹھرٲے، تِم زیٹھرو مہر تہِ۔ بہٕ چھُس اسبابن ہٕنٛز کتھ کران، یِمو مہر زیٹھرنٕکۍ یا درٛۄگنٕکۍ یا گۄبنٕکۍ وجوہات چھِ۔ بیٛاکھ وجہ چھُ اتھ اندر، سُہ گوٚو جہیزُک تداوُل۔ ظٲہِر کتھ چھےٚ، ییٚمِس انسانس یہِ پتہ آسہِ، مےٚ چھُ مطالبہٕ کوٚرمُت یا قولاً یا فعلاً، یتھ أسۍ ونان چھِ بزبانِ قال یا بزبانِ حال۔ بعض لوٗکھ چھِ واضح دپان، نہ حظ، گاڑِ ہن گژھِ آسٕنۍ، باقٕے چھُ سہل، باقٕے پُشراوو ربس۔ گاڑِ ہن گژھِ، باقٕے پُشراوو ربس۔ یہِ گوٚو قولاً، بیٛاکھ چھُ فعلاً۔ تۄہہِ چھُوا پَیی سون بچہِ یہِ کیٛاہ چھُ؟ اس لیے مےٚ چھُ اُمید کہِ تۄہہِ ترِ فِکرِ أمِس کِتھ پٲٹھۍ چھِ قدٕر کرٕنۍ۔ اَتھ پٮ۪ٹھ چھُ علماء کِتابہٕ لیچھمٕژ، تہِ چھِو تُہۍ زانان، بیٚیہِ جہیزَس قٕسم لیکھمٕتۍ، تِم کۭتیٛاہ قٕسم چھِ، تَمِکۍ درجات، سُہ چھُ الحمدللہ مےٚ تہِ برونٛٹھ تہِ ہنا عرض کوٚرمُت۔ تہٕ بہرحال، ییٚلہِ أکِس اِنسانَس، مےٚ کٔر مثال بیان کہِ ییٚلہِ أمِس دَپو، ژےٚ چھی بٔچی نِکاح، ژےٚ پیٚیی لَچھ رۄپیہِ رَٹُن مہر، دَپہِ، مےٚ چھُ یورٕ 20 لَچھَن دیُن مال، مےٚ چھا لَچھ رۄپیہِ رَٹُن مہر؟ گوٚو جہیز بَنیو وجہ مہر درٛوگراونَس۔ اگر أمِس یورٕ کِہیٖنۍ دیُن آسہِ ہا نہٕ، نتیٖجہٕ نیرِ ہا، مہر کمٕے تہِ آسہِ ہا، سُہ اوس خاطر خواہ، تِکیٛازِ سُہ اوس نہٕ کُنی بدل یورٕ، اس لیے تَتھ اوس تَمہِ اندازٕ تیٚلہِ ویٹیج۔ گوٚو جہیزُک یُس یہِ وبا چھُ، وبال چھُ، یہِ تہِ بنیو وجہ مہرس درٛوگراونَس۔ أتھۍ سۭتۍ چھِ جہیزس اندر شکل سۄ تہِ، یُس زن أسۍ کورِ مالٮ۪ن پٮ۪ٹھ، یہِ، وۄنۍ حظ یِنو 500 نفر، وۄنۍ حظ یِنو 300 نفر۔ کینٛہہ لوٗکھ چھِ خانٛدرس پٮ۪ٹھ دپان، امہِ دۄہ گوٚو کہو، پتہٕ یِمو أسۍ سٔتمہِ دۄہ 60 نفر۔ یہِ سورُے چھُ اکہِ اکہِ کھیٚیتن یا جماعت کھیٚیتن، امہِ دۄہ کھیٚیتن، دۄہ چھُنہٕ اتھ، بعضیو چھُ سمجھمُت شاید یہِ چھُ دۄہ مسلہٕ۔ مسلہٕ چھُ کورِ مٲلۍ سٕنٛز پریشٲنی۔ اس لیے ییٚلہِ سُہ پریشان کرنہٕ آو یِمو چیٖزو سۭتۍ، مہر کتہِ چلہِ پتہٕ لچھ رۄپیہِ مثال کے طور پر؟ گوٚو یِم تٔمِس پٮ۪ٹھ تِم بٔرڈن، تِم بوج آیہِ گوٚبراونہٕ، یہِ چھُ بیٛاکھ وجہ بنان مہر کِس درٛوگراونس۔ بیٛاکھ وجہ چھُ، سُہ گوٚو سماجس تام پننہِ ذمہٕ دٲری ہُنٛد احساس نہ آسُن۔ سماجس تام پننہِ ذمہٕ دٲری ہُنٛد احساس نہ آسُن۔ انسان چھُ سونٛچان، مےٚ چھُ یوٗتاہ، حالانکہ أسۍ ٲسۍ بوزان علماء دپان، اتھ حدیث مبارکس پٮ۪ٹھ بُنیاد کہِ اگر ژےٚ سیُن آسی گرِ روٚنمُت، یُس مُناسِب چھُ کہِ امہِ منٛز کرو ہمسایہِ شریٖک، تیٚلہِ ٲسۍ تس سوزان۔ اگر نہٕ تیوٗت اوس کہِ ژٕ دِکھ ہمسایس، تیٚلہِ ترٛٲوزٮ۪س رس قطرٕ زیادٕ پہن، سُہ واتنٲوزِ تٔمِس، تاکہِ تٔمِس اگر امیُک یہِ تھوڑا پتہ لوٚگ۔ مےٚ چھِ پتہ بعض سماجن منٛز چھِ یہِ واریاہ دوٗر دٔلیٖل، مگر یہِ چھِ شرعی قواعد و ضوابط، یِم اَسہِ واریاہ کینٛہہ چھِ ہیٚچھناوان۔ پتہٕ ٲسۍ علماء ونان، اگر بچس کینٛہہ چیٖز دیُت، یہِ گوٚژھ نہٕ نیرُن دروازس پٮ۪ٹھ کھٮ۪نہِ یُتھ کہِ أمِس ہمسایہِ بچہِ وٕچھِ۔ لباس اگر لاگو، یہِ گوٚژھ تمہِ آیہِ لاگُن یُتھ نہٕ لوٗکن خٲطرٕ پریشٲنی بنہِ۔ یہِ ٲسۍ اَسہِ بُزرگ یِمن حدیث مبارکہٕ کِس بُنیادس پٮ۪ٹھ وضاحت کران۔ مگر زمانہٕ گوٚو گُزران، واتان گوٚو یہِ چیٖز کہِ مےٚ چھُ، مےٚ کیٛاہ پرواے چھُ۔ امہِ پتہٕ بیٚین تام، سماجس تام بے حسی ہُنٛد۔ الحمدللہ، مےٚ وٕچھ اتھ منٛز بعض لوٗکھ تِم دپان، یُس زن اکھ شرط چھُس لاسٹس بہٕ کرٕ عرض تہِ، دوٚپُکھ، اگر مہر وۄنۍ کُنہِ وجہ کِنۍ دیُن آسہِ زیادٕ، مگر امیُک گوٚژھ نہٕ تیٚلہِ اظہار کرُن یُن۔ تہٕ الحمدللہ، بعض لوٗکھ چھِ اورے یہِ ونان، اتہِ نہ حظ ؤنۍزیو نہٕ مجلس منٛز مہر، تِکیازِ أسۍ ٲسۍ دپان، امہِ سۭتۍ گوٚژھ نہٕ بیٚین خٲطرٕ گژھٕنۍ مُشکلات۔ گوٚو، تِم چھِ اکھ کٲم، اکھ ڈیوٹی چھِ تِم یہِ انجام دِوان، مگر یِژٕے ڈیوٹی چھَنہٕ اَمہِ علاوٕ تہِ چھِ واریاہ ڈیوٹیٖز۔ بہرحال، یہِ سماجس تام بے حسی چھِ اکھ وجہ بنان کہِ انسان چھُ سمجھان کہِ بہٕ چھُس آزاد، یہِ مےٚ خۄش گژھِ تہِ کرٕ۔ اللہ تعالیٰ کٔرِن اصلُک ہدایت۔ وۄنۍ گٔے تِم شبہات، یِم شبہات لوٗکن مہر زیادٕ کرنہٕ کِس بارس منٛز چھِ بنیمٕتۍ، مطلب، تِمن نِش باعث، یِم چھِ شبہات۔ گۄڈٕنیُک شبہ آیتِ کریمہ منٛز، سورۃ النساء، یتھ منٛز رب فرمان، "وآتوا النساء صدقاتهن نحلة"، پننٮ۪ن بٲژن دِیِو مہر دِل کہِ خوشی سان۔ دِل کہِ خوشی سانُک مطلب چھُنہٕ کہِ ییٚتٮ۪تھ لچھ آسہِ معیار، یہِ حظ رایج، تتہِ گژھو أسۍ 50 لچھن پٮ۪ٹھ۔ یہِ گوٚو نہٕ دِلٕچ خوشی۔ دِلٕچ خوشی گوٚو، أسۍ گژھو نہٕ تنگ آسٕنۍ۔ یہِ حالت طمأنینہ کران مفسرین کرام بیان۔ "ولا تمطلوهن"، یعنی تِمن ٲسۍزیو نہٕ ٹال مٹول کران۔ آز دِیوٗکھ، پگاہ نِیوٗکھ واپس، أڑہن دِیوٗکھ، أڑہن کھیٚیوٗکھ، مختلف حیٖلو بہانو کٔرِوکھ سُہ ہڑپ۔ یہِ اکھ چھُ اللہ تعالیٰ فرمان نحلہ، نہ، یہِ گوٚژھ دِلچہِ خوشی سان آسُن تِمن عطا کرُن، بلکہِ کینٛژھو دوٚپ نحلہس معنی، دوٚپُکھ نحلہ گوٚو عطیہ، عطیہ گوٚو دیُت، بس، اتھ سۭتۍ چھِنہٕ أسۍ اتھٕ لاگنہٕ خٲطرٕ وۄنۍ تیار، یِتھ پٲٹھۍ وقف چھُ آسان۔ دوٚیِم اشکال، یُس زن ربن فرمو، "وَإِنْ أَرَدتُمْ"، اشکال چھَنہٕ آیت، اشکال چھُ آیتس منٛز غلط فہمی، یہِ گژھو أسۍ سمجھٕنۍ۔ بعض لوٗکھ چھِنہ پتہٕ دپان، آیت چھا اشکال، نعوذ باللہ۔ اشکال چھُ آیتس منٛز لوٗکھ خود غرضی سۭتۍ کران یا جہالت سۭتۍ کران۔ دوٚیِم اشکال چھُ سورۃ النساء کٮ۪ن یِمن آیت نمبر 20 منٛز، "وَإِنْ أَرَدتُمْ اسْتِبْدَالَ زَوْجٍ مَكَانَ زَوْجٍ وَآتَيْتُمْ إِحْدَاهُنَّ قِنطَارًا"، یُس اتھ اندر ربن کوٚر بیان کہِ تُہۍ دِیِو سا قنطارا، اگر تۄہہِ نکاح آسہِ، یہِ حظ طلاق آسہِ کرُن، پتہٕ آسہِ تۄہہِ قنطارا دیُتمُت، یعنی سُہ گوٚو واریاہ سۄن، واریاہ خزانہٕ، واریاہ دولت، تہٕ تُہۍ نسا ٲسۍزیو نہٕ سُہ واپس رٹان۔ عجیٖب چھُ یہِ، واریاہ دِنس منٛز حد ڈلنس خٲطرٕ بنٲو یہِ آیت اسہِ بُنیاد، مگر ییٚمہِ خٲطرٕ یہِ وننہٕ ٲس آمٕژ کہِ اگر طلاق گوٚو، مہر رٔٹۍزیو نہٕ واپس، تتھ چھِ أسۍ ژُرٕ وتو سۭتۍ سُہ واپس کھٮ۪وان۔ یہِ چھُ عجیٖب۔ امہِ پتہٕ وٕچھِو وۄنۍ تُہۍ امیُک تفسیٖر۔ تفسیٖر فرماوان علامہ السعدی رحمۃ اللہ علیہ، فرماوان قنطارا یعنی مالا کثیرا، واریاہ مال۔ فرماوان، وفي هذه الآية دلالة على عدم تحريم كثرة المهر۔ فرماوان، یتھ آیتس منٛز چھِ دلیٖل کہِ زیادٕ مہر دیُن چھُنہٕ حرام۔ توے چھُس نہٕ بہٕ حلال و حرامٕچ کتھ کران۔ تۄہہِ آسہِ برونٛٹھ تہِ یاد، ییٚلہِ بہٕ ونان چھُس، بہٕ چھُس کران کتھ سُنتٕچ، بہٕ چھُس کتھ کران بہترٕچ، افضلٕچ، رٕتِچ۔ مےٚ کوٚر نہٕ کُنہِ تہِ جایہِ لفظ استعمال حرام۔ بہٕ ونہٕ نہٕ کانٛہہ انسان اگر لچھ رۄپیہِ مہر کِس ماحولس منٛز 10 لچھ دی، تٔمۍ کٔر حرام حرکت۔ البتہ أسۍ دپو سُنتس خلاف کوٚرُن، أسۍ دپو خلاف اولیٰ کوٚرُن، بہتر کٲم کٔرٕن نہٕ۔ یِمے الفاظ کٔرۍ علماء اتھ خٲطرٕ استعمال۔ فرمان مع ان، امہِ پتہٕ فرمان سعدی، علامہ سعدی رحمۃ اللہ علیہ، فرمان مع ان الافضل واللائق الاقتداء بالنبي صلى الله عليه وسلم في تخفيف المهر۔ فرمان امہِ باوجوٗد، آیت تہِ بوٗز، تفسیٖر تہِ بوٗز، امہِ باوجوٗد فرماوان کہِ افضل چھُ، بیٚیہِ چھُ لایق، یعنی مُنٲسِب چھُ، أسۍ کرو اقتدا کٕہٕنٛز؟ نبی اکرم صلی اللہ علیہ وسلم۔ کتھ سلسلس منٛز؟ فی تخفیف المہر، مہر لوٚت کرنہٕ کِس بارس منٛز۔ مےٚ چھُ امید کہِ آیت کریمُک مفہوم تہِ آسہِ واضح گوٚمُت۔ امہِ پتہٕ یِمو أسۍ تتھ واقعس کُن، یُس زن عمر رضی اللہ تعالیٰ عنہ زٕ جمعہ برونٛٹھ کرے ییٚتنس بُزرگن أکۍ تہِ، تِم چھِ آز دِلہِ منٛز، اللہ تعالیٰ کٔرِن تِمن تہِ پنٕنۍ حفاظت۔ تہٕ تِمو کریو تتھ کُنتھ اشارٕ۔ نہ، سُہ خاتوٗن ہسا ووٚن تِمن، ییٚلہِ تِمو دپیو، أسۍ کرو حد اتھ۔ بہٕ تہِ چھُس نہٕ ییٚتہِ یتھ ممبرس پٮ۪ٹھ حدٕچ کتھ کران، یاد تھٲیِو۔ بہٕ چھُس نہٕ لِمِٹ ونان، نہ حظ، یُتُے مہر گژھِ آسُن تہٕ بس۔ بہٕ چھُس کتھ کران کہِ سہوٗلیت، آسٲنی، عام پٲٹھۍ ونو أسۍ کمی، مگر آسٲنی تہٕ سہوٗلیت چھِ اصل الفاظ اتھ خٲطرٕ علماء کرامو بیان کٔرمٕتۍ۔ روٗد مسلہٕ سُہ، پتہٕ ؤژھ خاتوٗن، تٔمۍ دوٚپ، ہے، یُس نہٕ رۄبن کوٚر مقرر، تُہۍ کیازِ کٔرِو تہِ؟ پتہٕ کوٚر عمر رضی اللہ تعالیٰ عنہ رجوع تَمہِ نِش۔ تِمو دوٚپ، نہ، أکِس خاتوٗنہِ آو تہِ سمجھ، یہِ نہٕ مےٚ آو۔ یہِ اَتھ واقعس متعلق پتہٕ چھِ اکھ روایت یِوان وننہٕ، تِمو دوٚپ، من شاء ان یؤتی من مالہ ما احب فلیفعل، یس یوٗتاہ پننہِ مالہٕ منٛز خۄش گژھِ، سُہ دِیِن تیوٗتاہ۔ یہِ چھُ واقعہ وننہٕ یِوان۔ اَمہِ پتہٕ وٕچھو وۄنۍ اَمیُک جواب۔ جواب چھُ گۄڈٕنیُک یہِ کہِ رجوعہ لا یثبت، یُس علماء چھِ وَنان، یہِ چھُس نہٕ میون تحقیٖق کینٛہہ، بہٕ چھُس علماءن ہُنٛد یہِ بٲگراوان یا نقل کران۔ تِم فرمان، یہِ عمر رضی اللہ تعالیٰ عنہ واقعہ، یہِ چھُنہٕ صحیح ثابت۔ خاص کر یُس تِہُنٛد یہِ رجوع چھُ وننہٕ یِوان، تِمو ہسا کوٚر رجوع، پتہٕ دوٚپُکھ، یَس یوٗتاہ خۄش گژھِ سُہ دِیِن تیوٗتاہ، یہ ثابت نہیں ہے۔ نمبر 2، اگر تِمو، پنہٕ چھِ علماء دپان، اگر تِہُنٛد قول مانو تہِ، سُہ مانو تس خٲطرٕ یس آسٲنی آسہِ، پتہٕ دی سُہ مزید شرطن تحت، دپو أمِس آیہِ نہٕ مشکلات، چلو۔ مگر یس نہٕ ممکنٕے آسہِ، سُہ دی حرامس تھپہٕ، بیٚیہِ انہِ قرض ژٔٹۍ ژٔٹۍ، اِوٕن لون کڑِ، پتہٕ دپہِ بہٕ دِمہٕ مہرُک فرض کرٕ بہٕ ادا، یہ صحیح نہیں ہے۔ اوے فرمووُکھ، وقوله يتقيد یا يتقيد بالقدرة واليسار۔ یہِ عمر رضی اللہ تعالیٰ عنہ قول یہِ ماننہٕ، یس طاقت آسہِ، یس سہولیت آسہِ۔ ترٛیٚیِم جواب دیُت علماء، سنت النبی صلی اللہ علیہ وسلم اولیٰ بالاتباع۔ یہِ گوٚو فرماوُن عمر فاروق رضی اللہ تعالیٰ، فرمان، مگر فرمان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمان، سُہ چھُ زیادٕ حق تھاوان اتھ باوجود یا اتھ معاوضہٕ یا اتھ مقابل کہِ تَمہِ چی یہِ اتباع تہٕ اقتدا کرُن۔ اَمہِ پتہٕ چھُ یِہوٚے جواب یِوان دِنہٕ تِمن صحابہ کرامن ہٕنٛدِس، یُس زن بعضے کُنہِ جایہِ چھُ تٔمۍ أکِس حظ ٲس سۄنہٕ سٕنٛز ٹھیٖلۍ، تٔمۍ حظ کوٚر تتھ پٮ۪ٹھ، کُنہِ جایہِ چھُ أکِس اوس خٔزٕر آنچہِ سُنٛمب سۄن، یا اَمہِ علاوٕ علماء چھِ دپان، لقد كان لكم في رسول الله أسوة حسنة۔ بیٚیہِ چھِ دپان علماء، اگر یِم واقعات گٔمٕتۍ تہِ آسن، مگر ییٚلہِ اَسہِ واضح بیٚیہِ واریاہ احادیث مبارکہ آسن، اَسہِ پزِ تِمنٕے پٮ۪ٹھ سپدُن عمل پیرا۔ اَمہِ پتہٕ اکھ حدیث مبارک، یُس زن صحیح مسلمس منٛز چھُ، روایت کران سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرمان، اکھ شخصا آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، بیان کوٚرُن، مےٚ حظ کوٚر انصارو منٛز أکِس خاتوٗنہِ سۭتۍ نکاح۔ فرموس رسول اکرم صلی اللہ علیہ وسلم، هل نظرت الیہا، ژےٚ وٕچھتھنہٕ سۄ؟ فإن في عیون الانصار شیئا، تِکیٛازِ انصاری خواتیٖنن منٛز ہسا چھِ أچھن منٛز آسان تھوڑا کینٛہہ، یتھ ونو کمزوری عام لُکن ہٕنٛدیو أچھن مقابل۔ تُہۍ وٕچھِو، تۄہہِ باسیا ٹھیٖک، تُہۍ کٔرِو، اگر نہٕ، تیٚلہِ ہیٚکِو تُہۍ تتھ متعلق پتہٕ تمہِ اندازٕ فٲصلہٕ نِتھ۔ شخصن دوٚپ، اہن حظ، مےٚ حظ وٕچھ یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ دوٚپُن، امہِ پتہٕ فرموس محمد رسول اللہ صلی اللہ علیہ وسلم، فرموس، علی کم تزوجتها؟ صحیح مسلم چھُس بہٕ روایت پران، یہِ چھَنہٕ ضعیف یا موضوع روایت کینٛہہ۔ بیٚیہِ روٗزِو ہُشیار، دھیانہٕ سان ٲسِو بوزان یِم حدیث شریف۔ فرموس، کۭتِس پٮ۪ٹھ کوٚرُتھ مےٚ یہِ حظ نکاح؟ عرض کوٚرُن، علی اربع اواق، 4 اوقیہن پٮ۪ٹھ حظ یا رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ بوٗز پٔتمہِ لٹہِ 12 اوقیہ، یُس زن مہر اوس آسان، یُس یتھ زمانس منٛز وننہٕ آو 40,000 رۄپیہِ، یُس مےٚ پتھ کُنتھ عرض چھُ کوٚرمُت۔ یتھ منٛز کوٚر أمۍ بیان، دوٚپُن، مےٚ حظ کوٚر 4 اوقیہن پٮ۪ٹھ نکاح یا رسول اللہ صلی اللہ علیہ وسلم۔ اگر یہِ وٕچھو، یہِ کوٗتاہ چھُ تیٚلہِ سمان، یِم گٔے 13,000 آس پاس۔ امہِ پتہٕ وٕچھو أسۍ جواب کیٛاہ دیُت أمِس محمد رسول اللہ صلی اللہ علیہ وسلم۔ علی اربع اواق، 4 اواقن پٮ۪ٹھ کوٚرتھا ژےٚ نکاح؟ امہِ پتہٕ وٕچھو فرموس کیٛاہ، کأنما تنحتون الفضة من عرض هذا الجبل۔ تُہۍ ما چھِو ییٚمہِ پہاڑ منٛز یہِ چٲنٛدۍ کڑان؟ تُہۍ ما چھِو ییٚمہِ پہاڑ منٛز چٲنٛدۍ کڑان؟ تَمی آیہِ دِتِتھ ژےٚ 4 اوقیہ۔ حالانکہ یہِ چھُ تَمیُک ترٛیٚیِم حصہٕ یُس پانہٕ مہر دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر أمِس شخصس خٲطرٕ کوٚرُکھ 4 اوقیہ تہِ ناپسنٛد۔ دوٚپنَس، تُہۍ چھِوا پہاڑ منٛز سۄن کڑان؟ صحیح، یہِ حظ رۄپھ کڑان، صحیح مسلمٕچ روایت۔ یہِ شخص اوس آمُت مدد ژھانٛڈنہِ۔ یہِ شخص اوس آمُت مدد ژھانٛڈنہِ۔ فرموس، ما عندنا ما نؤتیک۔ اَسہِ چھُیی نہٕ کینٛہہ ییٚتہِ یُس ژےٚ أسۍ دِموے۔ حالانکہ جواب ٲسۍ نہٕ کران، خٲلی ٲسۍ نہٕ کڑان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتنَس چھِ وۄنۍ دۄشوَے وجہ۔ اَکھ چھُ یہِ کہِ وٕنکیٚنَس اوس نہٕ موجوٗد۔ دوٚیِم چھُ یہِ کہِ اَتھ پٮ۪ٹھ کوٚرُکھ ناپسندیدگی۔ ییٚلہِ ژٕ چھُکھ یہِ حظ مدد طلب کران، تیٚلہِ پَزِ ہا ژےٚ 4 اوقیہن پٮ۪ٹھ نکاح کرُن۔ ییٚتنَس چھُ تران فِکرِ کہِ یُس اِنسان مُشکِلَس منٛز آسہِ، تنگی منٛز آسہِ، تَس سٕنٛدِ خٲطرٕ کوٗتاہ جہالت چھُ یہِ کہِ سُہ کَرِ قرضہٕ یا سُہ گژھِ لوٗکَن بعضے اَتھٕ دارنہِ یا معاونت طلب کرنہِ، اَمہِ پَتہٕ دَپہِ بہٕ کَرٕ نکاح۔ رۄبس منٛگو، رۄبا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ فرمان، ولكن عسى أن نبعثك في بعث تصيب منه، شاید کہِ أسۍ سوزوتھ وۄنۍ أسۍ ژٕ کُنہِ بعثس اندر، کُنہِ جماعتس اندر، تاکہِ ژےٚ میلی کینٛہہ مال۔ پتہٕ گوٚو تہِ سُہ سوٗزُکھ، اللہ تعالیٰ ہن کٔر تٔمِس یٲری، رب العالمین کٔرِن تمام مسلمانن پنٕنۍ یٲری۔ فرمان امام نووی رحمۃ اللہ علیہ اتھ حدیث شریفس تشریح۔ فرمان، معنى هذا الكلام كراهة إكثار المهر بالنسبة إلى حال الزوج۔ ییٚلہِ نکاح کرن وٲلۍ سُنٛد حال آسہِ تنگ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ مکروہ، یعنی ناپسندیدٕ، کہِ سُہ آسہِ مہرس اندر کثرت کران۔ یہِ کوٚر مزید ساروی علماء کرامو اتھ بارس اندر وضاحت۔ دوٚپُکھ، انسان گوٚژھ نہٕ مہرس اندر زیادتی کرُن، ییٚلہِ نہٕ تٔمۍ سٕنٛدۍ حالات تِم آسن، تِکیازِ تتھ اندر چھُ فساد۔ اکھ فساد چھُ یہِ کہِ نکاح گژھِ ترک، یِتھ پٲٹھۍ سٲنِس سماجس منٛز چھُ گژھان۔ انسان چھُ دپان، یوٗت مہر کتہِ ہٮ۪کہٕ بہٕ دِتھ؟ سُہ چھُ نکاحٕے ترک کران۔ بیٛاکھ فساد چھُ، لوٗکھ کران قرضہٕ تہٕ امہِ پتہٕ دِن۔ گوٚو مہر یُس سہل پٲٹھۍ دیُن اوس، سُہ سُنت تہِ گوٚو رد۔ ترٛیٚیِم چھُ یہِ کہِ درٛۄگُن روٗد جٲری، تتھ گژھِ نہٕ تیٚلہِ کانٛہہ تخفیٖفا تہٕ سہوٗلیت عطا۔ أتھۍ سۭتۍ چھُ یہِ کہِ لیٹ میریج تہِ چھُ، تتھ اندر تہِ چھُ اکھ یہِ وجہ بنان، ییٚلہِ مہر درٛوٚگراونہٕ آے۔ امہِ پتہٕ کٔرۍ علماء وجوہات بیان، یہِ حظ شروٗط بیان، دوٚپُکھ، یُس انسان دپہِ، بہٕ ہسا دِمہٕ مہر زیادٕ، تٔمِس خٲطرٕ دوٚپُکھ، گۄڈٕنیُک شرط، مہر گوٚژھ نہٕ آسُن حرام۔ کیٛاہ حسر تٔمِس انسان چھُ، دَپہِ، بہٕ چھُس یپٲرۍ فرضس منٛز دِوان، ہُپٲرۍ آسن حرامُک اوٚنمُت۔ دوٚیِم شرط، مہر گوٚژھ نہٕ آسُن قرض۔ مہر درٛوٚگراوِ، ہُپٲرۍ دَپہِ، بہٕ اَنہٕ قرضہٕ، سُہ تہِ چھُنہٕ شریعتس اندر جٲیز۔ ترٛیٚیِم شرط دوٚپُکھ، مہرس اندر گوٚژھ نہٕ کینٛہہ حصہٕ تیٚلہِ آسُن حرام یا قرض۔ تِکیٛازِ، یعنی کُلی طور یا جُزوی طور، دُشوٕنی صوٗرتن اندر گوٚژھ نہٕ نہ قرضہٕ آسُن، نہ حرام آسُن۔ تہٕ ژوٗرِم شرط، اَمیُک مطلب گوٚو، أمِس اِنسانَس گٔژھ حلال پٲٹھۍ، اَصٕل پٲٹھۍ اَمِچ یہِ حظ قُدرت تہٕ طاقت آسُن، تیٚلہِ دی۔ اَمہِ پَتہٕ فرمووُکھ یہِ کہِ بیٚیہِ گوٚژھ نہٕ یہِ مہر تیٚلہِ علی الاعلان یُن دِنہٕ، تِکیٛازِ تَمہِ سۭتۍ گژھن لوٗکَن اندر تہِ تیٚلہِ مُشکِلات، تہٕ تَتھ تہِ گٔژھ سۄ وَتھ کرنہٕ یِنۍ، یُتھ زَن نہٕ اَمیُک اعلان گژھِ۔ اَمہِ پَتہٕ کَرٕ بہٕ لاسٹَس پٮ۪ٹھ تۄہہِ عرض کہِ سعودی عربِچ مجلس ہیئت کبار العلماء، تِم چھِ اکھ ورکشاپ اکھ کران سعودی عربس اندر، 21 مارچ 1397 پٮ۪ٹھٕ، عفواً، 21 محرم صفر ربیع الاول 1397 پٮ۪ٹھٕ 4 ربیع الثانی 1397 تام، یعنی آز برونٛٹھ 46 ؤری۔ اَمہِ پتہٕ چھُ ییٖتٮ۪ن دۄہن یِم کران بحث و مباحثہٕ أتھۍ بارس منٛز۔ نکاح تِمن آو وننہٕ، نکاح آو بناونہٕ مصیبت۔ اتھ متعلق دیٖتو تُہۍ پنٕنۍ تجاویز، تُہۍ دیٖتو پنٕنۍ مشورٕ، تُہۍ دیٖتو شرعٕکۍ فتویٰ، تُہۍ کٔرۍتو شریعتٕچ رہنمٲیی۔ پتہٕ چھِ تِم لاسٹس اکھ فٲصلہٕ اکھ دِوان، اکھ قرار اکھ دِوان۔ یہِ کیٛازِ چھُس بہٕ تۄہہِ برونٛٹھ کنہِ آسان عرض کران؟ یِم چھِ پوٗرٕ عالمِ اسلامٕکۍ ساروی کھۄتہٕ جید علماء اَسہِ رہنمٲیی کران اتھ بارس منٛز۔ توے کِنتھن چھُ یہِ قرار میانہِ خٲطرٕ تہِ انشاءاللہ واریاہ ویلڈ تہٕ تُہنٛدِ خٲطرٕ تہِ گژھِ تی آسُن۔ کیٛاہ فرماوان؟ فرمان، يرى المجلس الحث على تقليل المهور۔ یہِ مجلس ہسا چھِ ونان، یہِ بورڈ ہسا چھُ تۄہہِ ونان کہِ ترغیب دِیِو لوٗکن، تِم آسن مہرن اندر کمی کران۔ والترغيب في ذلك على منابر المسجد، مسجدن ہٕنٛدٮ۪ن ممبرن پٮ۪ٹھ گژھِ امچی ترغیب یِن دِنہٕ کہِ مہر کٔرِو کم، مہر کٔرِو سہل تہٕ آسان۔ وفي وسائل الإعلام، بیٚیہِ میٖڈیاہس اندر تہِ کٔرِو امیُک اعلان، امِچ تشہیٖر۔ وذكر الأمثلة التي تكون قدوة في تسهيل الزواج، بیٚیہِ یِم امچہِ مثالہٕ چھِ آسان سماجس منٛز الحمدللہ قٲیِم گٔمژٕ، تِم مثالہٕ کٔرِو بیان تاکہِ لوٗکن لگہِ اتھ اندر ترغیب۔ إذا وجد من الناس من يرد بعض ما يدفع إليه من مهر أو اقتصر على حفلة متواضعة لما في القدرة من التأثير۔ فرمان، تُہۍ کٔرتو تِم مثالہٕ بیان، یُتھ کٲنٛسہِ نفرس آو یا کٲنٛسہِ گرس آو مہر دِنہٕ، تِمو دوٚپ، یوٗت نہٕ، أڑ مہرہن کٔرٕکھ امہِ منٛزٕ واپس۔ امہِ پتہٕ یا دوٚپُکھ، یِم زن مجلس منعقد گژھان، دوٚپُکھ، نہ، ییٖتیٛاہ نفر نہٕ، یوٗتاہ کھٮ۪ن نہٕ، یوٗتاہ زیٹھو نہٕ، یِم مثالہٕ ٲسۍتو کران بیان۔ اس لیے چھِ ذمہ دٲری اسہِ تۄہہِ سارنٕے تہِ، أسۍ تہِ گژھو یہِ رجحان ہیٚچھِنۍ، احادیث مبارکو مطابق، قرآن کریم کیو آیاتو مطابق۔ ییٚتہِ مےٚ چھِ ذمہ دٲری پننہِ جایہِ، تۄہہِ تہِ چھِ ذمہ دٲری پننہِ جایہِ کہِ نکاحٕچ یہِ سہوٗلیت سمجھو، یہِ مہرٕچ سہوٗلیت سمجھو، یِمنٕے خطوٗطن پٮ۪ٹھ کرو کوٗشش نکاحن، مطلب انجام دِنٕچ، تاکہ اللہ تعالیٰ ہاوِ اسہِ بہار، سُہ خیریتُک بہار، ییٚمیُک وعدٕ دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو، خیر النکاح ایسرہ۔ نکاحن اندر چھُ ساروی کھۄتہٕ رُت نکاح سُہ یُس ساروی کھۄتہٕ سہل آسہِ، تہٕ رۄب بنٲوِن سانٮ۪ن رِشتن تہِ رٕتۍ رِشتہٕ، بیٚیہِ ہٲوِن اَسہِ پننٮ۪ن رِشتن ہُنٛد بہار۔ وآخر۔